اکھ انسان پنٕنۍ کُرسی بچاونہٕ خٲطرٕ ہیٚکہِ سُہ انسانس مٲرِتھ، مگر کُرسی گژھِ محفوٗظ روزٕنۍ۔ پوٗرٕ کشمیٖرس منٛز ٲس تقریباً 1992، 93، 94، 99، تقریباً 2003، 4 تام ٲس مِلٹنسی پیٖکس پٮ۪ٹھ۔ ٲس حظ؟ اتھ چھنہٕ وننٕچ کانٛہہ تہِ، مطلب، اتھ چھُ دُنیا گواہ۔ چھِ وٕنکیٚنس ہندوستانٕچ سیکورٹی آمٕژ پہلگامس منٛز ترٛاونہٕ، ہندوستانٕچ سیکورٹی گُلمرگس منٛز موجود، تِمن مقاماتن پٮ۪ٹھ یِم سیٲحی مقامات چھِ۔ کیٛاہ اگر ییٚمہِ ساتہٕ اکھ زٕ آے مارنہٕ، ژور آے مارنہٕ، حتیٰ کہِ 10 تام وٲتۍ، کیٛاہ سیکورٹی ٲس نہٕ امہِ وِزِ یِمن جاین موجود کِہیٖنۍ؟ یِم کم سے کم اگر ٹاس چھُ کُنہِ جایہِ گژھان یا کُنہِ جایہِ چھِ بڑِ کتھ گژھان، اتھ جایہِ شور گژھِ 10 نفر سمان۔ مےٚ ؤنِو، سیکورٹی ٲس نہٕ یِمن مقاماتن پٮ۪ٹھ امہِ وِزِ موجود کہِ سُہ کرِ ہے یِمن اتھ تدارک، کم سے کم زیادٕ ہلاکت ہیٚکہِ ہا نہٕ گٔژھِتھ کِہیٖنۍ۔ لہذا حال حالس منٛز وٕچھِو تُہۍ پہلگامُک واقعہ یُس انجام پذیٖر گوٚو، یتھ أسۍ حادثہٕ ہٮ۪کو نہٕ ؤنِتھ، اکھ واقعہ چھُ، اکھ انسیڈنٹ چھُ، ایکسیڈنٹ چھُ۔ یہِ کِتھ پٲٹھۍ گوٚو؟ یہِ چھُ بے تزکیہ، یعنی انسان گوٚو انسٲنیت کہِ پٹری پٮ۪ٹھ، شاہراہ پٮ۪ٹھ دوٗر، ییٚمہِ کہِ وجہ سۭتۍ یِم معاملات چھِ گژھان۔ اکھ انسان پنٕنۍ کُرسی بچاونہٕ خٲطرٕ ہیٚکہِ سُہ انسانس مٲرِتھ، مگر کُرسی گژھِ محفوٗظ روزٕنۍ۔ اگر مےٚ ژٕ ٹھٔرِس منٛز یِکھ، مےٚ نِش چھُنہٕ چٲنِس جانس ویلیو کینٛہہ، مےٚ نِش چھُ میانہِ کُرسی ویلیو۔ بہٕ کرٕ، مطلب، اکھ سوال تۄہہِ مجمس برونٛٹھ کنہِ، یہِ تۄہہِ مےٚ ؤنِو، پوٗرٕ کشمیٖرس منٛز ٲس تقریباً 1992، 93، 94، 99، تقریباً 2003، 4 تام ٲس مِلٹنسی پیٖکس پٮ۪ٹھ۔ ٲس حظ؟ اتھ چھنہٕ وننٕچ کانٛہہ تہِ، مطلب، اتھ چھُ دُنیا گواہ۔ ہندوستانٕچ حکوٗمت آیہِ، تٔمۍ کوٚر اکھ بوٚڑ بارٕ اکھ طریٖقہٕ اختیار، ییٚمہِ سۭتۍ تٔمۍ یہِ مِلٹنسی کرٛیش کٔر۔ بہت اچھا کیا، تٔمۍ کٔر مِلٹنسی کرٛیش، واریاہ اصل۔ اگر امن برپا کرنہٕ خٲطرٕ مِلٹنسی کرٛیش کرون، یہ اچھی بات ہے، اس کو انجام دینا چاہیے۔ مگر اگر مِلٹنسی کرٛیش کٔرِتھ وٕنکیٚنس حالات چھِ بالکل صحیح، دیٖگر یۄس أسۍ وَنو کہِ کشمیٖرٕکۍ باقٕے جایہِ، گُلمرگ چھُ، باقٕے جایہِ چھِ، یا گُلمرگ چھُ، گُلمرگ علاوٕ یِم، مطلب، أسۍ گامن ہٕنٛدۍ ایریاز وٕچھو، تِمن منٛز چھنہٕ اَسہِ تیٖژ سیکورٹی تھاونٕچ ضروٗرت کِہیٖنۍ۔ امہِ کھۄتہٕ زیادٕ چھِ وٕنکیٚنس ہندوستانٕچ سیکورٹی آمٕژ پہلگامس منٛز ترٛاونہٕ، ہندوستانٕچ سیکورٹی گُلمرگس منٛز موجود، تِمن مقاماتن پٮ۪ٹھ یِم سیٲحی مقامات چھِ۔ ؤنِو حظ، اگر کانٛہہ یُتھ معاملہٕ گژھِ گژھُن، سُہ گژھِ گژھُن گامن منٛز، گژھِ حظ؟ یہِ معاملہٕ گژھِ گژھُن گامس منٛز، یا یہِ گژھِ تِمن جاین گژھُن، یِمن جاین نہٕ موجود چھِ سیکورٹی اَسہِ کِہیٖنۍ۔ یِمن جاین ہٕنٛدِ خٲطرٕ سیکورٹی ہُنٛد انتظام چھُ آمُت کرنہٕ امہِ برونٛہہ کہِ سیاح واتہِ اتھ جایہِ۔ وۄنۍ اگر اتھ جایہِ کانٛہہ معاملہٕ گژھِ، اتھ پٮ۪ٹھ کیٛاہ راہ کھالکھ ژٕ کشمیٖر کِس روزن وٲلِس کہِ کشمیٖرُک ہسا آسہِ کانٛہہ دہشت گرد؟ ییٚلہِ کہِ أسۍ کُلن چھِ وٕچھان کہِ سیکورٹی چھِ آمٕژ سٲرٕے مُہیا کرنہٕ سیٲحی مقاماتن پٮ۪ٹھ۔ وۄنۍ کُس بنہِ ذمہ دار امہِ ایکسیڈنٹُک، امہِ انسیڈنٹُک، امہِ واقعُک وٕنکیٚنس؟ یہِ چھُ سا ذمہ دار امیُک کِنہٕ امِچ ذمہ دار چھِ موجودٕ حکوٗمت اَسہِ؟ یہِ کرو، یہِ چھُ اکھ سُہ ڈِسکس یُس حکوٗمتہِ وقتس سۭتۍ ہیٚکہِ انسان بڑٕ آسٲنی سان کٔرِتھ۔ اگر یہِ ایکسیڈنٹ گوٚو، یہِ کیازِ گوٚو؟ یِم بے گُناہ کیازِ آیہِ مارنہٕ؟ یِم چھا سانٮ۪ن ماجن تہٕ بیٚنٮ۪ن ہٕنٛدۍ گبر، یِمن سۭتۍ یہِ ظُلم و تشدد آو برپا کرنہٕ، یِم مہمان بٔنِتھ سانہِ کٔشیٖرِ منٛز ٲسۍ آمٕتۍ، یِم اَسہِ سانہِ خٲطرٕ باعث عزت تہٕ فخر ٲسۍ، اور بلکہِ سانہِ سیاحت سۭتۍ اوس کشمیٖرس اکھ بوٚڑ بارٕ فٲیدٕ یِوان۔ اَسہِ تہِ اوس اَمہِ سۭتۍ اوزکہٕ میلان، اَسہِ تام تہِ اوس اَمیُک کینٛہہ فوٲیِد واتان۔ لذا یہِ سیاحت تہِ آیہِ تقریباً مجروح کرنہٕ۔ یہِ سیاحت یۄس یہِ وٕنکیٚنس یِم نیٚبرٕ پٮ۪ٹھ ٲسۍ تران وٕنکیٚنس سیاح بٔنِتھ، وِزِٹر بٔنِتھ، یِم یتھ کٔشیٖرِ منٛز ٲسۍ یِوان، أسۍ تہِ ٲسۍ امہِ سۭتۍ مُستفیٖد گژھان، اسہِ آسہٕ رۄپیہِ 10 بنان، یا سون عوام تہِ اوس چلان۔ امہِ علاوٕ دیٖگر ممالکن تہِ اوس ییٚتیُک لگان پتہ کہِ ییٚتہِ ہسا چھِ حالات واریاہ اصل، أسۍ ہسا کرو ییٚتہِ سیاحت۔ وۄنۍ اگر امہِ پتہٕ سیٲحی مقامن پٮ۪ٹھ یوٗتاہ بہتر انتظام آو کرنہٕ، انتظامو پتہٕ کیازِ گوٚو یِمنٕے جاین یہِ واقعہ؟ أتھۍ جایہِ پٮ۪ٹھ کیازِ آو خصوٗصیت سان یُس پہلگامُک ایریا چھُ، اتھ چھےٚ گُلمرگہٕ نِش، توشمرگہٕ نِش، دۄدٕ پتھرِ نِش یا دیٖگر مقاماتو نِش واریاہ زیادٕ حفاظتی انتظامات آمٕتۍ تھاونہٕ۔ کیازِ؟ یہِ چھُ خاص طور یِتھ پٲٹھۍ اَسہِ چھِ زیارتٕکۍ مقامات، اتھ یُتھ مقام چھُ، ہندو برادری تہِ اتھ منٛز وٕنکیٚنس موجوٗد۔ یِمو چھُ کوٚرمُت پوٗرٕ انتظام اتھ منٛز سیکورٹی ہُنٛد۔ اتھ منٛز اگر یہِ واقعہ گوٚو، گوٚو کیازِ یہِ واقعہ؟ اتھ پتہٕ کیازِ چھنہٕ غور و خوض کران حکوٗمتِ ہند یا حکوٗمتِ وقت کیازِ چھنہٕ اتھ پٮ۪ٹھ کران غور و خوض؟ یُس یہِ ظُلم و تشدد وٕنکیٚنس یِمن سانٮ۪ن باین سۭتۍ، سانٮ۪ن ماجن تہٕ بیٚنٮ۪ن سۭتۍ آو برتاونہٕ یتھ سانہِ پِروارِ منٛز، یہِ چھِ بڑٕ حیفٕچ کتھ حکوٗمت خٲطرٕ کہِ یہِ کیازِ گوٚو۔ یہِ اگر کُنہِ جایہِ کانٛہہ ایکسیڈنٹ چھُ گژھان، اگر کانٛہہ جمگٹ آسہِ أکِس جایہِ، پتہٕ گژھِ تتھ پٮ۪ٹھ کانٛہہ اٹیک تیُتھ، ییٚمہِ سۭتۍ أسۍ ونو ہما وقت ہسا موٗدۍ، مثلاً 10 نفر، پانٛژھ نفر یا 20 نفر، مگر تُہۍ چھِو وٕچھان کہِ مُختٔلِف جاین پٮ۪ٹھ آے مارنہٕ یِم کم سے کم 28 نفر، یا أسۍ ونو کہِ 2-2.5 درجن نفر آے مارنہٕ۔ اتھ پٮ۪ٹھ چھُ حکوٗمت وقتس سونٛچُن، غور و خوض کرُن کہِ یہِ واقعہ کِتھ پٲٹھۍ گوٚو۔ امِچ باریٖک بینی سان گژھِ اتھ تحقیٖق یِنۍ کرنہٕ، اور یِمو یہِ بدتریٖن حرکت کٔر، تِم گژھن برابر سزہٕکۍ تِتھ پٲٹھۍ مستحقیٖن پاونہٕ، یِتھ پٲٹھۍ اکھ ظٲلِم تر انسانس چھُ یِوان ظُلمُک سزا دِنہٕ۔ لہذا ضروٗرت چھِ کہِ یِمن واقعاتن نِش روزِ حکوٗمت ہمہ وقت باخبر اور عام لُکن سۭتۍ یی نہٕ یہِ برتاو کرنہٕ۔ اچھا۔